بہٕ کمپیوٗٹر، نیٹس پٮ۪ٹھ اوسُس بہٕ فیس بُک وٕچھان، پنُن پیج، تہٕ کینٛہہ میسیجز آسہٕ مےٚ آمژٕ۔ اتھ منٛز ٲس اکھ میسیج بٹہٕ لڑکوٕے یا بٹہٕ کمیونٹی ہٕنٛدیو فردوٕے لیٖچھمٕژ۔ تتھ منٛز اوس slogan, "Ruing about past is ruing about future." یہِ چھُ اوترٕ پٮ۪ٹھٕ رِپیٖٹِڈلی کینٛہہ نفر سماجہِ منٛزٕے ونان کہِ اگر تُہۍ پتھ کالس مُتعلق کتھ کٔرِو، تُہۍ ہسا چھِو پنُن فیوٗچر بِگاڑان۔ ییٚتہِ آو بیٛاکھ اکھ کانسیپٹ یُس زن وُنۍ کوٚر، یتھ مُتعلق اَسہِ واریاہ لٹہِ کہِ ہولوکاسٹ ایکسپرٹ، نوبل پرائز وِنر، تَمہِ وقتہٕ ایلی ویزلن ہسا ووٚنمُت چھُ، "Memory is a shield." اکھ پرسپیکٹِو چھُ یہِ کہِ یاد تھاوُن پنٕنۍ گلوری، پنٕنۍ کنٹریبیوشن، پنُن سِوِلایزیشنل ریسپانسبلٹی، ہسٹاریکل ریسپانسبلٹی، تہٕ تَمہِ پتہٕ پنُن یہِ کال تہِ سۄرُن تہٕ بھوِش تہِ سۄرُن۔ یہِ چھُ اکھ کانسیپٹ۔ بیٛاکھ کانسیپٹ چھُ کہِ مٔشراوُن، کیٛازِ کہِ مٔشراونہٕ سۭتۍ مۄکلہِ تکلیف تہِ، مٔشراونہٕ سۭتۍ مۄکلہِ ریسپانسبلٹی تہِ، مٔشراونہٕ سۭتۍ گژھِ کمپرومایز کرُن ایزی۔ سٲنِس سماجس منٛز یِم فرد ریکنسلیشن ہٕنٛز کتھ کران چھِ، تِم چھِ بیسکلی کتھ کران أکِس جلاے وطن قومس، أکِس اُگڈیمتِس قومس، یا یِمن اکھ فزیکل ڈِفیٖٹ یِمن پٮ۪ٹھ انفلکٹ آیہِ کرنہٕ۔ مینٹلی گٔے نہٕ أسۍ ڈِفیٖٹ، توے چھِ کٲم کران، مگر فزیکلی یِم آیہِ پتھ کرنہٕ، تِمن خٲطرٕ یہِ ڈِفیٖٹ ایکسیپٹیبل بناوُن۔ أسۍ کروا یِمن سۭتۍ کمپرومایز؟ تَمہِ خٲطرٕ چھُ کرٹِکل یہِ سمجھُن کہِ اَسہِ چھُ مٔشراوُن، أسۍ کیٛاہ ٲسۍ، سون کنٹریبیوشن کیٛاہ چھُ، اَسہِ کیٛاہ اوس سپدُن۔ دوٚیِم کانسیپٹ چھُ یہِ سمجھُن کہِ یاد تھاونٕچ چھِ سنسکرتی۔ سِوِلایزیشن کِتھ پٲٹھۍ چھِ پکان؟ اگر مہابھارتٕچ کتھ آسہِ ہا نہٕ سانیو بُزرگو ؤنمٕژ تہٕ ؤنمٕژ تہٕ ؤنمٕژ تہٕ ؤنمٕژ، تہٕ وُنیُک تام آسہِ ہے نہٕ سٲنۍ پرٛزنتھٕے کُنہِ جایہِ۔ اگر لل دٮ۪د آسہِ ہے نہٕ کُنہِ جایہِ، کٔژ تام 125 شاید تٔمۍ سٕنٛدۍ شلوک ٲسۍ بچیمٕتۍ تَمہِ وقتہٕ، ییٚمہِ وقتہٕ کمپایل آیہِ کرنہٕ۔ کتھ زمانس منٛز؟ یتھ زمانس منٛز پولیٹیکل وکٹری ٲس اسلامس گٔمٕژ کٔشیٖرِ منٛز۔ یتھ زمانس منٛز شاید تِتھ پٲٹھۍ کتھ کرٕنۍ، یِتھ پٲٹھۍ لل دٮ۪دِ کتھ کٔر، یُس زن کُفار اوس ہر کُنہِ لیولہِ پٮ۪ٹھ۔ ییٚمہِ وقتہٕ سۄ یہِ ونان ٲس کہِ بٕے چھَس شِو تہٕ تُہۍ سٲری چھِو شِو، اَمہِ کھۄتہٕ بوٚڑ کُفار چھُنہٕ کٕہٕنۍ، اَمہِ کھۄتہٕ بوٚڑ شرک چھُنہٕ کٕہٕنۍ۔ کتھ ٹایمس پٮ۪ٹھ؟ یتھ ٹایمس منٛز مُسلمان حکوٗمت ٲس۔ کتھ ٹایمس منٛز؟ یتھ ٹایمس پٮ۪ٹھ ژلُن اوس بڑٕ مُشکل، ژٔلِتھ تہِ ہٮ۪کہٕ ہو نہٕ کینٛہہ۔ 90س منٛز ہیٚکہِ ژٔلِتھ۔ یہِ لل دٮ۪د تھٲو کٔمۍ تام یاد؟ یہِ لل دٮ۪د پٔچ نُندرٕشِس تانۍ، پتہٕ وٲژ احد زرگرس تانۍ۔ یہِ یاد تھاونٕچ چھِ سنسکرتی۔ اگر تُہۍ کنٹینیوٹی منٛز یوٗتُے یوت وٕچھِو، تُہۍ وٕچھِو اتھ منٛز وٕچھِو اکھ بوٚڑ بار اکھ سپین کہِ یہِ اَسہِ چھُ، یہِ اَسہِ پرٛزنتھ چھِ، ییٚمہِ کِنۍ أسۍ دَپان چھِ أسۍ گٔژھۍ تہِ روزٕنۍ، أسۍ گوٚژھ یہِ بچُن، سُہ چھُ یی سورُے، سُہ چھُ یاد تھاوُن۔ ییٚمہِ وقتن یی وننہٕ یی کہِ یاد تھاونس چھُ اکھ شاپ، ابھِشاپ، مٔشرٲوِو تہٕ گژھِ کیٛاہ؟ پننہِ پانہٕ پٮ۪ٹھ کٔرِو شروٗع۔ پننِس بُزرگس مُتعلق، پننِس یارس مُتعلق، پننِس دوستس مُتعلق، پننِس پریوارس مُتعلق ییٚلہِ مٔشراوُن شروٗع گژھِ، یہِ مٔشراوُن کتٮ۪تھ کرِ اینڈ؟ یِم لوٗکھ، یِم قوم کنوٲرٹ کران چھِ، تِم چھِ زٕ چیٖز کران۔ اکھ چیٖز چھِ تِم ونان، یِمن کنوٲرٹ گژھُن چھُ کہِ تۄہہِ یُس زن پتھ کال اوسوٕ، یہِ اوسوٕ سورُے خراب پتھ کال۔ یہِ اوس اکھ پاپ اکھ، یہِ اوس اکھ دورِ جاہلیہ اکھ، یہِ اوس اکھ اندھکارُک اکھ پیریڈ اکھ۔ اتھ اندھکار کِس وقتس منٛز یہِ اندھکار مٔشرٲیِو تُہۍ۔ پنٕنۍ بھاشا، پنٕنۍ لینٛگویج، پنُن کنٹریبیوشن سورُے چھُ مٔشراوُن۔ ناو تہِ چھُ نوٚو کَرُن۔ پرٛٲنۍ سٲرٕے ہسٹری چھِ بنٛد۔ یہِ مٲنِو کہِ بُنیادٕے چھِ کَڑٕنۍ نٮ۪بر۔ پتہٕ چھُ ہواہَس منٛز نوٚو مکان بناوُن۔ یہِ چھِ اکھ سچویشن اکھ۔ تِم چھِ وَنان گۄڈٕنِچی کَتھ، یِم پرٛون یُس زَن تۄہہِ چھُو، یہِ اوس نہٕ مطلبٕے کانٛہہ۔ پرٛون چھُ تُہُنٛد کٔرس، تُہُنٛد شاپ چھُ تۄہہِ یُس زَن یاد تھوٚومُت چھُو۔ تَمہِ پَتہٕ کٔرِو نٔو بُنیاد، وۄنۍ آو نوٗرُک دور، نٔو بُنیاد کٔرِو کھڑا۔ دوٚیِم کَتھ ٲس، اگر نہٕ یہِ ہیوٚکُکھ کَرنٲوِتھ، تیٚلہِ چھِ تٔمِس وَنان کہِ یہِ زَن ژٕ یہِ یاد تھاوَکھ پَتھ کال، اَتھ منٛز چھُے تکلیٖف زیادٕ، اَتھ منٛز گژھی پٔرسِکیوٗشن زیادٕ۔ اَمہِ یاد تھاونہٕ کِنۍ چھِ ژےٚ کانٛہہ نَتہٕ کانٛہہ پَنُن ییٚتہِ کرم کَرُن۔ أسۍ چھِ شاردا مندرَس منٛز، یہِ مندر چھُ بیٚیہِ بَناوُن، گُنٛڈ گُشی پٮ۪ٹھ چھُ شاردا مندر، تَتہِ اوس شاردا مندر گُشی منٛز، کپوارِ۔ تَمہِ برونٛٹھ اوس شاردا مندر، مین شاردا مندر چھُ پٲکِستانَس منٛز۔ کُس تام نفر چھُ یاد تھاوان، تہٕ وُنہِ چھِ یاد تھاونٕچ پرکریا ییٚتہِ أسۍ بِہِتھ چھِ۔ یہِ اگر کُنہِ جایہِ آسہِ کٲنٛسہِ بُزرگن سوٗنٛچمُت، یہِ چھُ شاردا گوٚمُت تکلیٖف یِوان۔ سۄ کھیٚیہِ تِمو شاردا، یہِ چھُ وۄنۍ تکلیٖف تہٕ عذابٕے، وۄنۍ پتہٕ کرٕنۍ پونٛسہٕ جمع، پتہٕ پھیرُن ہٹرِ ہٹرِ، پتہٕ بناوُن بیٚیہِ، پتہٕ کرُن اتھ پٮ۪ٹھ، پتہٕ بِہُن، پتہٕ یاد کرُن۔ چویِس۔ سماجس منٛز چھُ اکھ دور یُس دپان چھُ مٔشرٲیِو تہٕ کمپرومایز کٔرِو، تہٕ کمپرومایز کرنُک رُجحان کیٛاہ چھُ، ڈایریکشن کیٛاہ چھُ، یہِ تھٲیِو یاد تُہۍ۔ کیٛازِکہِ أزکہِ دۄہ اگر نہٕ یہِ کتھ کرو، تیٚلہِ کتھ دۄہ کرو؟ یُس زن یِمو یِم انٹرلاکیوٹر بنٲومٕتۍ ٲسۍ گورنمنٹن نا، دلیپ پڑگاونکر اوسُکھ بنوومُت، رادھا کمار اوسُکھ بنوومُت، بیٚیہِ اوسُکھ بنوومُت، کیٛاہ چھِ وَنان؟ انصاری۔ انصاری۔ یُتھُے یِم اوترٕ یِم نوکری یِم زن سٲنۍ لٔگۍ، یُتھُے یِم کٔشیٖرِ تٲرِکھ واپس، ییٚتٮ۪تھ چھِ میٲنۍ بیٚنہِ بِہِتھ، یہِ تہِ ٲس تَتہِ سۭتۍ، شاید أمۍ سٕنٛدِ سرپرستی منٛزٕے گٔے تَتہِ کَتھ۔ رادھا کُمارِ چھُ واریاہو نفرو پنٕنۍ ووٚنمُت کہِ ہے، ییٚتہِ چھِ یِتھ پٲٹھۍ پرابلم گژھان پننہِ حسابہٕ۔ رادھا کُمارِ ہُنٛد اورٕ اوس وَنُن کہِ یہِ مٔشرٲیِو۔ بہٕ تہِ چھَس أکِس مُسلمان انسٹیٹیوشنس منٛزٕے کٲم کران۔ تہٕ تَتہِ چھُس بہٕ مٔشراوان، ان پلیزنٹ تھنگس کٔرِو مٔشرٲیِو۔ یہِ چھُنہٕ یہِ أتھی یٲژ تٔمۍ کَتھ کٔرمٕژ، یُس یُس بَٹہٕ ڈیلیگیشن أمِس گوٚمُت چھُ۔ تٔمِس بَٹہٕ ڈیلیگیشن چھِ أمۍ ڈایریکٹلی، انڈایریکٹلی یِتھَے پٲٹھۍ کَتھ کٔرمٕژ۔ ہندوستان سرکار چھُ وَنان، سانہِ ماجہِ بیٚنہِ، ژٕ گٔیَکھ تور نوکری کرنہٕ خٲطرٕ، بیسک ذِمہٕ وٲری یۄس زَن سٹیٹس آسان چھِ، کہِ کم سے کم اکھ ڈگنِٹی گژھِ آسٕنۍ أکِس فردس۔ یہِ ڈگنِٹی اگر کمپرومایز گٔے، یہِ مٔشراو، یہِ چھُ ان پلیزنٹ۔ اتھ مُتعلق سونٛچُن چھُ ان پلیزنٹ۔ امہِ سۭتۍ ہیٚکہِ تکلیٖف واتنٲوِتھ۔ تَتہِ کٔشیٖرِ منٛز ییٚمہِ وقتہٕ تہِ کانٛہہ تَتیُک روزن وول فرد کانٛہہ کَتھ کران چھُ، یۄس زَن پبلِکس منٛز یِوان چھِ، اکھ مشیٖنری چھِ گژھان ایکٹِویٹ۔ أمِس چھُ یِوان میلنہٕ، أمِس چھُ یِوان سمجھاونہٕ، ژٕ گٔیَس بِہِتھ، ژےٚ پَزِ ہا یہِ کَتھ کَرٕنۍ۔ یُس زَن یہِ اکھ سسٹم چھُ، ییٚتٮ۪تھ کانسٹنٹلی تۄہہِ کنفارم کَرُن چھُ، کانسٹنٹلی چھُو تۄہہِ بدلُن۔ بدلُن چھُو تِتھ پٲٹھۍ، یِتھ پٲٹھۍ دُشمن یژھِ بدلُن، یِتھ پٲٹھۍ سُہ یژھان چھُ تُہٕنٛز شکل گژھِ آسٕنۍ، یِتھ پٲٹھۍ سُہ یژھان چھُ تُہُنٛد طور طریٖقہٕ گژھِ آسُن، یِتھ پٲٹھۍ سُہ یژھان چھُ کہِ تُہُنٛد سونٛچ گژھِ آسُن۔ یہِ پرکریا پکناونہٕ خٲطرٕ، یِہے پرکریا چھِ پروسیلیٹائزیشن پرکریا، یِہے پرکریا چھِ آسان کنورشنٕچ پرکریا۔ ییٚتٮ۪تھ تُہۍ یَتھ کٔرِو ہولڈ اِن ریسپیکٹ، یَتھ مُتعلق تۄہہِ دِلَس منٛز اکھ آدرُک باو چھُ، یُس تۄہہِ بچاوُن یژھان چھُ، تٔتھۍ مُتعلق یی وَنُن تۄہہِ کہِ یہِ ترٛٲیِو وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ۔ یِہے چھِ کنورشنٕچ پرکریا آسان۔ ییٚمہِ دۄہ 25 جنوری راتھ کیُتھ سُہ گوٚو، سُہ اوس تَمی دۄہ گوٚو نہٕ شروٗع۔ تَمہِ دۄہ کوٚر لوٗکو اعلان پبلکلی کہِ أسۍ کیٛاہ چھِ یَژھان۔ تَمہِ دۄہ ووت سُہ مومنٹ یَتھ مُتعلق ڈیر صٲبن کَتھ کٔر کہِ 47 پٮ۪ٹھے اوس یہِ شروٗع گوٚمُت۔ تَمہِ دۄہ ووت سُہ ایکسپریشن، سُہ وارٕ وارٕ تَتھ لیولہِ پٮ۪ٹھ ییٚتٮ۪تھ تِمو ووٚن، أسۍ کَرو پبلکلی ڈِکلیئر۔ وارٕ تھٲیزیو یاد، یہِ کیٛاہ گوٚو مطلب۔ تۄہہِ آسِوٕ وُچھمُت کہِ پٲکِستانَس مُتعلق پٲکِستان گورنمنٹَن ووٚن ہمیشہِ پٔتمٮ۪ن 30 ؤرِین، أسۍ چھِنہٕ ٹیررزمَس سپورٹ کران، أسۍ چھِ مارل سپورٹ دِوان، أسۍ چھِ پُلٹِکل سپورٹ دِوان، مگر ٹیررسٹ چھِنہٕ أسۍ کران، یِم چھِو تۄہہِ پَنٕنۍ نفر۔ یِم چھِو تۄہہِ پَنٕنۍ نفر یِم زَن یہِ کَران چھِ۔ تۄہہِ چھُو پنٛنِس مُلکَس منٛز وَسُن۔ دُنیا کیو مُلکو تہِ مون یہِ، امریکہن تہِ مون یہِ، ویسٹرن تہِ مون یہِ، تِمن اوس شوٗٹ تہِ کران، تِم ٲسۍ اکھ جنگ چلاوان سوویت یونین سۭتۍ۔ تُہۍ چھِو یورٕ ثبوٗت دِوان، تُہۍ چھِو یورٕ پکچر ہاوان، تُہۍ چھِو ریکارڈڈ میسیجز ہاوان، تُہۍ چھِو ویڈیو ریکارڈنگز ہاوان، تُہۍ چھِو کانٛہہ تہِ ثبوٗت دِوان۔ پرٛتیٚکھ برونٛٹھ کَنہِ کہِ پاکستانُک آرمی آفیسر چھُ فلٲنِس دِوان پونٛسہٕ، فلٲنِس دِوان ہتھیار۔ تُہۍ چھِو سیٹلایٹ پکچرز ہاوان کہِ پاک آکیوپائیڈ کشمیرس منٛز، ایون کراچی منٛز، سندھس منٛز کِتھ پٲٹھۍ چھُ ٹریننگ کیمپ چلان، نارتھ ویسٹ فرنٹیئر پروونس پاکستان، تتہِ کِتھ پٲٹھۍ چھِ، فاٹاہس منٛز کِتھ پٲٹھۍ چلان ٹریننگ کیمپ، تِمن ٹریننگ کیمپن منٛز کِتھ پٲٹھۍ چھِ قٲدی۔ یہِ سورُے کینٛہہ چھُ وَنان، تِم چھِ وَنان، أسۍ چھِنہٕ اَتھ، یہِ چھُنہٕ اَسہِ، یہِ چھا پَے؟ یہِ چھا پَے تۄہہِ کَتہِ چھُو فوٹو تُلمُت؟ یَتھ سٹریٹجک باشایہِ منٛز وَنان چھِ ڈِنایبِلٹی، کہِ کانٛہہ نفر چھُ جنگ کران، مگر پبلک پوسٹ چھُ تھاوان سُہ، بہٕ چھُس نہٕ یہِ کران، سُہ چھُ پانہٕ کران۔ یہِ چھا پَے کُس چھُ کران؟ یَتھ انڈیاہَس منٛز کینٛژھو ووٚن پراکسی وار، کینٛژھو ووٚن لو انٹینسٹی کنفلکٹ، کینٛژھو ووٚن کینٛہہ تہِ، مگر یُس صحیح معنی میں دُشمن چھُ، دُشمن برونٛٹھ کَنہِ تہِ۔ یہِ چھُ ڈِکلیئر تہِ کران، مگر جنگ بہٕ چھُسے نہٕ اَتھ سۭتۍ۔ یہِ چھُ یُس زَن ژےٚ ییٚمۍ نفرَن مور نہ، سُہ چھُس نہٕ بہٕ کینٛہہ۔ مگر مارلی تہٕ پُلٹِکلی چھُس بہٕ أمِس سۭتۍ۔ یہِ سٹینڈ اوس اوترٕ تام، اسامہ بن لادن سٕنٛدِس مرنَس تام اوس پاکستانُک یہِ سٹینڈ۔ ہندوستانَس خٲطرٕ تہِ، دُنیاہَس منٛز ییٚتہِ تہِ کُنہِ جایہِ گوٚو۔ چیچینیاہَس منٛز رٔٹِکھ پاکستانی ٹیررسٹ، سوویت، تَتھ منٛز رشیاہَن ووٚنُکھ، ہے، تُہۍ کیٛاہ ییٚتہِ کران؟ اَسہِ ہسا یِم چھِنہٕ سٲنۍ کینٛہہ، أسۍ چھِنہٕ اَتھ سۭتۍ۔ فلپینزس منٛز گٔے سٹرائیکس، یَتھ زَن پاکستانی کنیکشنز ٲسۍ فلپینز کہِ گورنمنٹن پرٛژھ، تِمن دوٚپُکھ، أسۍ چھِنہٕ اَتھ سۭتۍ۔ امریکن سٹیزنز مٲرِکھ تَمہِ برونٛٹھ واریاہَن جایَن، یِمن زَن ڈائریکٹ کنیکشن اوس پاکستانَس سۭتۍ مِلان، دوٚپُکھ، أسۍ چھِنہٕ اَتھ سۭتۍ۔ اکھ سٹیج آو، یتھ سٹیجس پٮ۪ٹھ اسامہ بن لادن روٚٹُکھ وۄنۍ آرمی ہیڈ کوارٹرس، بالکل تتھ کنٹونمنٹس منٛزٕے روٚٹُکھ۔ یہِ آو مارنہٕ تہِ۔ امہِ دۄہ پتہٕ گوٚو اکھ رجحان چینج۔ رجحانس منٛز چھُ پاکستانٕکۍ سیکورٹی ایکسپرٹ ونان، اہن سا، یہِ چھِ لڑٲے، اتھ لڑایہِ منٛز چھُ امریکن انٹرسٹ کینٛہہ، سٲنۍ انٹرسٹ تہِ ٲسۍ۔ اسامہ بن لادن بچاوُن، پروٹیکٹ کرُن اوس سون انٹرسٹ۔ تۄہہِ آسِوٕ بوٗزمُت اوترٕ کٮ۪ن دۄہن یُس زن یہِ پاکستانی آرمی نفر مٲرۍ امریکن ایئر اٹیکس منٛز گٔے مارٕ۔ پاکستانی آرمی ووٚن، یِم امریکہن ووٚن سٹارٹس پٮ۪ٹھ، نہ، أسۍ چھِنہٕ، اَسہِ کوٚر نہٕ، یہِ چھِ غلطی گٔمٕژ۔ پتہٕ یُتھُے زیادٕ پہن یہِ پانہٕ ؤنۍ تضاد بڑیو تہٕ امریکن کمانڈرن ووٚن، ہاں سا، یہِ کوٚر سوٗنٛچِتھ سمجھِتھ اَسہِ۔ اکھ سُہ سٹیج، یتھ سٹیج پٮ۪ٹھ دُشمن کرِ چوائس کہِ وۄنۍ چھُنہٕ مےٚ چھُپاوُن کِہیٖنۍ، وۄنۍ چھُ مےٚ اوپنلی وَنُن۔ پٲکِستانُک چھُ سُہ سٹیج آمُت، ییٚتہِ سُہ وۄنۍ اوپنلی وَنان چھُ، لشکر طیبہ، حزب المجاہدین، یِتھی گروپ چھُس بہٕ، یِم چھِ مےٚ سپیشل فورسز، یِم چھِ سپیشل آپریشن گروپس، بہٕ چھُس یِمن سپورٹ کران، یہِ چھُ مےٚ نیشنل انٹرسٹ۔ حافظ سعید چھُ نیشنل ایسیٹ۔ یہِ اکھ پراسیس گٔے شروع۔ دوٚیِم پراسیس تہِ گٔے شروع، یہِ امریکن ونان چھِ کہِ اگر ہسا سانٮ۪ن مفادن سۭتۍ کُنہِ جایہِ انٹرسیکشن گژھِ، جنگ تہِ گژھِ، أسۍ ہٮ۪کو تِتھے پٲٹھۍ مٲرِتھ، یِتھ پٲٹھۍ اَسہِ اوترٕ 20 نفر یا 25 نفر مٲرۍ۔ 19 جنوری کوٚر کٔشیٖرِ منٛز یہِ سورُے کینٛہہ چلان اوس۔ ویکرناگ مورُکھ پُجٲرۍ۔ اگر نہ 89 برونٛٹھ نِمو أسۍ 5 ؤری، یِمن 5 ؤرین ہر کُنہِ ایریاہَس منٛز، ہر کُنہِ ڈسٹرکٹس منٛز یِم گژھان اوس، اکھ اوس چیف منسٹر، اکھ ٲسۍ لوٗکھ وَنان، ہے، یہِ کوٚر نہٕ۔ تٔمِس ووٚنُکھ، پُجٲرۍ چھُ پاگل، یہِ چھُ أمۍ نفرن سُہ مور پٕنٛژٕہ وٲلۍ۔ تٔمِس دوٚپُکھ، یہِ چھُ پاگل، پاگل یِم مور۔ 19 جنوری کوٚر تَتِکۍ عوامن ڈِکلیئر کہِ أسۍ وَنو پبلکلی، یہِ أسۍ یہِ کران چھِ، یہِ أسۍ کران۔ اَمہِ دۄہ اوس یہِ اوپن ڈِکلیریشن۔ 19 جنوری برونٛٹھٕے اوس ایگزوڈس شروع گوٚمُت۔ 19 جنوری گوٚو نہٕ ایگزوڈس شروع۔ ایگزوڈس اوس 19 جنوری برونٛٹھ، مگر 19 جنوری گوٚو سوشل ڈِکلیریشن کہِ اَتھ جہادس سۭتۍ چھِ أسۍ۔ چوائس چھِ اَسہِ، أسۍ مٔشراوو یہِ کِنہٕ۔ وۄنۍ سوال، آز کل کٮ۪ن حالاتن منٛز ییٚمہِ وقتہٕ أسۍ سٲرسٕے سچویشنہِ وٕچھان چھِ، أسۍ کِتھ پٲٹھۍ چھِ سونٛچان؟ مےٚ چھُ پٔتمٮ۪ن دۄن ترٛٮ۪ن رٮ۪تن منٛز اکھ ماحول بدلنُک اکھ آثار باسان۔ گۄڈٕنیتھٕے سماجس منٛز۔ پٔتِم ؤری ڈۄڈ ؤری باسیو مےٚ بڑٕ ڈپریشنُک ماحول۔ بہٕ چھُسو یہِ اَمہِ کِنۍ وَنان تۄہہِ، بہٕ وَنہٕ یہِ وثوٗق سان تہِ، بہٕ وَنہٕ یہِ کانفِڈنس سان تہِ۔ ییٚتہِ چھُ کینٛہہ نفر چھِ بِہِتھ، یِمن زن کٲم آسان چھِ، یا تہِ گژھن تِم پرٛٮ۪س کلبہٕ، نتہٕ وٕچھن تِم کُنہِ جایہِ ما آسہِ کانٛہہ نیشنل کانفرنسُک کانٛہہ ایوان، یِمن نِش بِہِتھ کرو کتھ باتھ۔ نتہٕ وٕچھن تِم کانٛہہ وتھا آسیا کہِ گورنمنٹ، بھارت سرکارس کُنہِ جایہِ روزو أسۍ یِہنٛدِ نظرِ تل۔ اتھ منٛز چھِ کینٛہہ بٹہٕ ییٚتٮ۪تھ تہِ، کینٛہہ بٹہٕ امریکہ تہِ۔ یِم چھِ دپان، ہے، پنُن کشمیر کیٛاہ چھُ کران؟ ہے، پریس کانفرنس کران، پریس کانفرنس چھا یِوان کیٛاہ؟ یِم چھِ سٲری تِم نفر کران، یِم زن گورنمنٹ کٮ۪ن کُنہِ نتہٕ کُنہِ ایوانس سۭتۍ لِنک چھِ۔ یِمن یہِ اندازے چھُنہٕ کہِ پریس کانفرنس کرُن تہِ کیٛاہ چھُ آسان۔ اتھ چھِ پونٛسہٕ جمع آسان کرٕنۍ، کٲنٛسہِ نفرس چھِ پونٛسہٕ دِنۍ پریس کانفرنس چھِ کٔر۔ پتہٕ گژھِ جرنلسٹس باسُن کہِ نسا اجے جی ہٕنٛز پریس کانفرنس یا ٹینگ صٲبٕنۍ پریس کانفرنس یا کٲنٛسہِ ہُنٛد یہِ بوزنہٕ خٲطرٕ چھُ یہِ ضروٗری، نتہٕ کیٛاہ کرِ أمِس یہِ؟ خاص طور سے تِمن نفرن ہٕنٛز پریس کانفرنس یِم زن سسٹمس منٛز چینج، بُنیٲدی چینجٕچ کتھ کران۔